كله لبا هاوي كامر وصل دكان كيان هاسبتال بيتر وسكي يا او جاي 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 بان كان جا او جاي بان كون تا استابا سربا كتو سهل جاي جاي صرف نمان أسۍ چھِ آب اَمہِ موٗجوٗب دِوان تاکہِ وۄنۍ بَچہِ بیول یِمو یۄس یہِ سِکیٖم ییٚتہِ تھٲو یہِ گژھِ آز برونٛٹھ حظ لگ بگ 3 رٮ۪تھ یِمو یِم پایپہٕ وایپہٕ بِچھامژٕ پَتہٕ اوس یَتھ آز برونٛٹھ رٮ۪تھ آب دیُن تاکہِ پوش تہِ نیرِ اَسہِ بَچایہِ بیول تہِ ییٖژ یہِ سِکیٖمہٕ چھِ نامُکمل کالہٕ چھِ یِم لاگان صُبحَس چھِ آسان پایپہٕ لیٖکیج باقٕے سِسٹَم وٕنۍ چھِ اَسہِ یہِ بورو وٮ۪ل ییٚتٮ۪ن اَتھ گٔے لگ بگ حظ 4 ؤری کھٔنمٕتِس اَتھ چھِ وٕنہِ وَنان مِشیٖنٔری چھِ اَتھ واتنَے تہٕ وۄنۍ کیٛاہ فٲیدٕ آو یِمَن یہِ سِکیٖم لگاوٕنۍ بیٚیہِ چھُ سون مُدا اَکھ چیٖز اگر گورمٮ۪نٛٹ ییٚژھِ ہا یِتھ کٔنۍ دام والٮ۪ن چھِ ژوٗنٛٹھۍ والٮ۪ن تِمَن چھِ آسان معموٗلی ڈیمیج گژھنَے ہے یِمَن چھُ اِنشورَنٕس دیُن یِمَن چھُ اِمداد دیُن یِمَن چھُ کانٛہہ چیٖز یہِ چھُ کۄنٛگ سُہ چیٖز یُس ہِندُستانَس منٛز بٔلکہِ دُنیاہَس منٛز کٔشیٖرِ ہُنٛد ماننہٕ چھُ یِوان اَمہِ خٲطرٕ گوٚژھ گورمٮ۪نٛٹ کانٛہہ قدم تُلُن تاکہِ اَسہِ تہِ دِیا رِلیٖف اِنشورَنٕس دِیا یَتھ تہٕ اَسہِ تہِ واتہِ اَتھ تھوڑا کَم زیادٕ فٲیدٕ سون روزگار چھُ سورُے أتھۍ پٮ۪ٹھ تہٕ اَمہِ سِوٲے چھُنہٕ یَتھ لیٚتہٕ پوٗرَس منٛز نہ چھُ دان زٔمیٖنٕے خاص نہ چھُ کانٛہہ وسیٖلٕے اَسہِ چھُ سورُے ڈِپٮ۪نٛڈ ییٚتھۍ پٮ۪ٹھ